اِنسان وۄنۍ بندس تہٕ مولاہس ژٹہِ، یُس اِنسان نبیَس تہٕ اُمتس ژٹہِ، یُس اِنسان اولیاہن تہٕ یہِ ہسا یہِ خلقن ژٹہِ، اس کا کیا حال ہوگا؟ یِمو اِنسانو قدمہٕ چھُ تھوٚومُت اولیاہن نِش جُدا، اولیاہن نِش کرو أسۍ دوٗر۔ ان کا حشر کیا ہوگا؟ بہٕ چھُس تمام بندگانِ خداین، یعنی ورلڈ لیولہِ پٮ۪ٹھ گُزٲرِش کران، عالمی لیولہِ پٮ۪ٹھ سوٗنٛچِو خداے سٕنٛدیو بندو، عالمی لیولہِ پٮ۪ٹھ کٔرِو پیش خدا۔ مسلکی لیولہِ پٮ۪ٹھٕے یوت نہٕ، رنٛگہٕ نسلہٕ کِسٕے لیولہِ یوت پٮ۪ٹھ نہٕ، پننہِ یوت خٲطرٕ نہٕ کینٛہہ، عالمی لیولہِ پٮ۪ٹھ، یتھ منٛز چھِ کہِ all the creatures of human beingsٕے یوت نہٕ کینٛہہ، all the creatures of the whole world۔ یِم زن کریچرس یۄس زن پیدٲیش چھِ، تمہِ خٲطرٕ کٔرِو کتھ خۄداے سٕنٛز بندٕ آسنہٕ کہِ حساب۔ ییٚلہِ وۄنۍ وازٕ خان چھُو، اے میانیو مولویو، اے علماء دینو، خواہ عربہٕ کیو، خواہ عجمہٕ کیو، خواہ مشرق کیو یا مغرب کیو، عالمی لیولہِ پٮ۪ٹھ کٔرِو قرآنٕچ کتھ۔ عالمی لیولہِ پٮ۪ٹھ واتنٲیِو آیہِ کریم عوامس نِش۔ عالمی لیولہِ پٮ۪ٹھ کٔرِو، یہِ ہسا یہِ قرآنٕچ سوٗرٕ بیان، قرآنٕکۍ رکوع بیان، قرآنٕکۍ ذکر اذکار بیان۔ مت کرو یہِ ہسا یہِ کسی خاص قوم کے لیے، تمام قوموں کے لیے۔ یہِ نہٕ قومنٕے ہٕنٛدِ خٲطرٕ کہِ گاسہٕ کرٛٮ۪چو خٲطرٕ تہِ چھُ قرآن، سیٚکہِ دانن ہٕنٛدِ خٲطرٕ تہِ چھُ قرآن، ہوا خٲطرٕ چھُ قرآن، چاروایَن ہٕنٛدِ خٲطرٕ چھُ قرآن، سارنٕے ذُریاتن ہٕنٛدِ۔ مےٚ کیٛازِ ژٔمرو یہِ پننہِ یوت خٲطرٕ؟ ییٚلہِ واقعی وۄنۍ اُمتی چھُ، دگ چھو اُمتٕچ، عاشقِ خدا تہٕ عاشقِ رسول چھُ ونان، تو عالمی لیولہِ پٮ۪ٹھ کتھ کٔرِو رحمت کہِ عالمیٖن کہِ حساب سۭتۍ۔ گوٚو عالمی لیول چھِ اَسہِ اُمت دٔپِتھ تہِ تھاوٕنۍ نظرِ تل، قرآن دٔپِتھ تہِ نظرِ تل تہٕ خدا دٔپِتھ گٔے أسۍ تہِ۔ سۄے گٔے پتہٕ فقیٖری، تِمے کرن فقیٖری ہٕنٛدۍ دام، تِمے کرن علماء آسنٕکۍ دام، تِمے گٔے طٲلبِ علم، تِمے گٔے سکالر، تِمے گٔے ادیٖب، تِمے گٔے وازٕ خان پتہٕ۔ تہٕ یہِ بنُن چھُ سٮ۪ٹھاہ مُشکِل تہٕ مگر کتھ چھِ واتناوٕنۍ۔ السلام علیکم۔ پاک پروردگار، أزکہِ دۄہ تہِ پاک سون یوٚت یُن تھاو۔ یتھ کامہِ چاڑس منٛز ییٚتٮ۪ن چھِ سارنٕے آسان وٕنکیٚس پنٕنۍ پنٕنۍ کٲم، یِم آیہِ یہِ کٲم ترٲیِتھ، پاک پروردگارا، یِمن تہِ رٕژ مٔزوٗرۍ، اَسہِ سارنٕے تہِ رٕژ مٔزوٗرۍ۔ یِم تہِ بٮ۪مار چھِ کُنہِ تہِ جایہِ دُنیاہس منٛز، اَسہِ جان خدایا، اَتھ سارنٕے کر شفا۔ دَپ آسہِ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ أسۍ کرو بیٚیہِ تہِ آز تٔتھۍ لفظس پٮ۪ٹھ کتھ، یُس زن لفظ چھُ قرآنن، یُس عام لفظ چھُ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ زیوِ پٮ۪ٹھ چھُ۔ تہٕ قرآن چی تفسیٖر چھےٚ یِوان پرٛٮ۪تھ جایہِ وننہٕ، قرآن سٕے مُطابق چھُ یِوان واز پرنہٕ دُنیاہس اندر۔ گوٚو یہِ لفظ چھُ تیوٗت اہم تہٕ تیوٗت عام، یتھ نہٕ شُمار چھُ کینٛہہ۔ تہٕ أسۍ کرو أتھۍ لفظس پٮ۪ٹھ، اوترٕ تہِ کٔر اَسہِ أتھۍ پٮ۪ٹھ کتھ کم زیادٕ، آز کرو بیٚیہِ أتھۍ لفظس پٮ۪ٹھ کتھ۔ تہٕ مےٚ چھِ وۄمید تُہۍ سٲری تھٲیِو اتھ کُن دیان تہٕ أسۍ، یہِ ہسا یہِ، اَسہِ یی یہِ لفظ کم زیادٕ سمجھ، تہٕ پتہٕ یی نہٕ اَسہِ أنٛدرٕ یہِ قرآنس منٛز چھُ۔ تِم چھِ پتہٕ واریاہ بٔڑ کِتاب، 30 سپارٕ، مگر یہِ چھُ امیُک، یہِ ہسا یہِ، گۄڈٕ ناو، یعنی قرآنِ مجیٖد۔ اتھ چھِ واریاہ ناو، مگر قرآنِ مجیٖد چھُ ساروی کھۄتہٕ عام ناو۔ ییٚلہِ اَسہِ یہِ لفظ کم زیادٕ فِکرِ ترِ، پتہٕ اژو أسۍ اتھ سمندرس منٛز، وسو پتہٕ۔ انشاءاللہ، مےٚ چھےٚ وۄمید، اَسہِ ییٚلہِ یہِ لفظ کم زیادٕ فِکرِ ترِ، اَسہِ کرِ اللہ تعالیٰ رحم۔ لہذا کرو بیٚیہِ آز أتھۍ لفظس پٮ۪ٹھ کتھ۔ قرآن، اتھ ووٚن اَسہِ اوترٕ تہِ معنی، بیٚیہِ کرو اعادہ۔ یہِ چھُ مصدر، یعنی پرنا۔ قرآنُک معنی چھُ پرنا۔ سون تصور چھُ، یہِ چھِ کِتاب، تہٕ چھےٚ پتہٕ کِتاب، سۄ کِتھ پٲٹھۍ بنہِ کِتاب، سُہ کرو پتہٕ أسۍ کتھ۔ پرنا، امہِ منٛزٕ نیران پتہٕ پرنا، أسۍ ونو پرنا حالس۔ امہِ منٛزٕ ییٚلہِ أسۍ لفظ کرو، پڑھنے والا نیرِ امہِ منٛز، پڑھتا ہوں نیرِ امہِ منٛز، پڑھتا، پڑھنا، پڑھنے والا، یعنی ییٚلہِ اتھ لفظس أسۍ اردو پٲٹھۍ، یہِ ہسا یہِ، الگ الگ کرو تہٕ نیران واریاہ، وۄنۍ یِتھے پٲٹھۍ نیران عربیس منٛز تہِ۔ قرآن گوٚو پڑھنا، یہِ گوٚو امیُک مصدر۔ امر گوٚو پرو، یعنی قرآن پرو۔ اقرأ، یِہوٚے ووت یِہوٚے لفظ گۄڈٕ، اقرأ، پرو، یا رسول اللہ پرو۔ گوٚو تتہِ اوس یہِ حُکم تمہِ ساتہٕ۔ از طرفِ حضرت اللہ، بر ذاتِ حضرت رحمت للعالمین۔ یقرأ، یقرأ گوٚو پڑھتا ہوں یا پڑھوں گا۔ اتھ منٛز نیرِ مضارع، دۄنوَے صیغہٕ نیرن اتھ منٛز، مستقبل تہِ تہٕ حال۔ پڑھتا ہوں یا پگاہ ہسا پرٕ بہٕ یا پتہٕ ہسا پرٕ بہٕ۔ قرأت، قرأت تہِ گوٚو پرنا۔ تہٕ پتہٕ یہِ یُس پرن وول آسہِ، سُہ گوٚو قاری۔ گوٚو ییٚلہِ بیٚیہِ تہِ زیٹھو، بیٚیہِ تہِ گژھِ یہِ وسیع۔ حالہٕ کِنۍ یِم زن زمانہٕ چھِ تِمو مُطابِق، تتھ منٛز یی الف تہِ قرآنُک۔ تہٕ یہِ چھُ امیُک لفظی معنی، یتھ لغوی معنی ونان۔ تیٚلہِ کِتھ پٲٹھۍ چھِ أسۍ ونان، یہِ ہسا چھِ کِتاب؟ یعنی سون تصوُر، یُتھُے أسۍ لفظِ قرآن ونو یا بوزو، اسہِ چھُ تران فِکرِ، سۄ ہسا چھِ کِتاب، یۄس اسہِ برونٛہہ کنہِ چھِ۔ یہِ کیازِ چھِ تیٚلہِ؟ ییٚلہِ امیُک معنی درٛاو نہٕ کُنہِ جایہِ کِتاب، کِتاب درٛاوٕے نہٕ ییٚتٮ۪ن کانٛہہ معنی۔ ما درٛاو؟ بہٕ چھُس پرِمٕتٮ۪ن ونان، ییٚتٮ۪ن درٛاوٕے نہٕ کِتاب، یتھ منٛز تہِ درٛاو نہٕ، یتھ منٛز تہِ درٛاو نہٕ، یتھ منٛز۔ اقرا گوٚو پَر سا، کانٛہہ تہِ چیٖز پَرو، یہِ یی معنی تَمیُک۔ مصدر پڑھتا، یہِ چھُ وۄنۍ عربی لفظ، بیٚیہِ باقٕے جایَن تہِ یی اَمے آیہِ۔ مگر کِتاب درٛاو نہٕ نہ باقٕے زبٲنٮ۪ن منٛز ییٚمہِ حسابہٕ، نہ یَتھ منٛز۔ تیٚلہِ کِتھ پٲٹھۍ چھِ أسۍ وَنان کہِ سون تصوُر کِتھ پٲٹھۍ چھُ یَس تیٚلہِ قرآنِ مجیٖد یُس أسۍ برونٛہہ کَنہِ تھاوان چھِ، یُس أسۍ پَران چھِ، یا کٲنٛسہِ چھِ وَنان، "ژٕ کر سا قرآنِ مجیٖد قسمہٕ خٲطرٕ"؟ یہِ چھُ اَمہِ لحاظ کہِ یۄس یہِ کِتاب چھےٚ، یِہوٚے یٲژ چھےٚ سۄ کِتاب یۄس پرٛٮ۪تھ جایہِ دُنیاہَس منٛز پَرنہٕ یِوان۔ باقٕے کِتاب تہِ چھےٚ یِوان پَرنہٕ، کانٛہہ یی ریٚتۍ پَرنہٕ، کانٛہہ یی وٕہٕرۍ پَرنہٕ، کانٛہہ یی اَلمارِ منٛز تھاونہٕ، کانٛہہ یی نہٕ پَرنَے، کانٛہہ آسہِ مٔشتٕے گوٚمُت، سُہ آسہِ لایبریری منٛز گوٚمُت، سۄ کِتاب نہ سا چھَنہٕ اَتھے یِوان، کانٛہہ آسہِ نظرِ آتش برٛنٛہمِس وقتَس منٛز گٔمٕژ، کانٛہہ آسہِ یِرٕ گٔمٕژ، کانٛہہ آسہِ رٲومٕژ۔ یہِ آسہِ رٲومٕژ تہِ واریاہَن جایَن، یہِ آسہِ نظرِ آتش تہِ گٔمٕژ واریاہَن جایَن، مگر یہِ چھِ بیٚیہِ تہِ موٗجوٗد، روزِ تہِ موٗجوٗد۔ یِہوٚے یٲژ چھےٚ سۄ کِتاب یۄس آسمانَن منٛز تہِ چھےٚ یِوان پَرنہٕ، زٔمیٖنَن منٛز تہِ چھِ یِوان۔ آسمانَن منٛز ملکَن ہٕنٛدِ ذٔریعہٕ، یعنی تِم یۄس عبادت چھِ کَران، تَتھ منٛز چھِ قرآن کی الفاظ یِوان بیان کَرنہٕ۔ یہِ چھِ جِن تہِ پَران، کیٛازِ جِنو تہِ چھُ قرآن پوٚرمُت، یہِ چھِ اِنسان تہِ پَران۔ اَکھ گوٚو وۄنۍ پَرُن، بیٛاکھ گوٚو ہر وِزِ پَرُن، بار بار پَرُن۔ مثلاً سورہ الحمد شریف، یہِ چھُ بار بار یِوان پَرنہٕ، أکسٕے جایہِ نہٕ کینٛہہ، یَپٲرۍ یَپٲرۍ عبادت چھِ یِوان کَرنہٕ۔ تہٕ گوٚو کانٛہہ ژیُٹھ چھُنہٕ سُہ دُنیاہَس منٛز، دُنیا چھُ وسیع، أکِس جایہِ چھُ گٲنٛٹہٕ برونٛہہ آسان ٹایم، بیٚیِس جایہِ چھُ اَمہِ پَتہٕ آسان، بیٚیِس جایہِ چھُ روتُل آسان، بیٚیِس گوٚو صبح شام رات دۄہ، سُہ چھُنہٕ کانٛہہ سیکنڈ ییٚتٮ۪ن نہٕ قرآنٕچ آیت، خواہ جِنن ہٕنٛدِ ذٔریعہٕ، خواہ اِنسانن ہٕنٛدِ ذٔریعہٕ، خواہ، یعنی اَتھ چھُنہٕ ٹوٹلی تھکھ کِہیٖنۍ قرآن پرنس منٛز۔ ییٚلہِ یُس یہِ زیادٕ، یہِ ہسا یہِ مبالغہٕ چھُ اَتھ منٛز، یعنی سٮ۪ٹھاہ پرن وول، یعنی پرنُک معنی سٮ۪ٹھاہ، یِہوٚے گٔے پتہٕ سۄ کِتاب یۄس اللہ تعالیٰ ہن سوٗزمُت چھُ۔ یہِ چھُ اَتھ بیٛاکھ معنی، اصطلٲحی معنی۔ تَوَے چھُ سون نظرِ، یُتھُے أسۍ قرآن بوزان چھِ، اَسہِ چھُ تصوُر برونٛہہ کنہِ کِتاب گژھان۔ اَسہِ چھُ تصوُر، یہِ کِتاب ہسا چھِ کٲنٛسہِ اَتھس منٛز۔ اَتھ چھُ وجہ یِہوٚے کہِ نَتہٕ چھُنہٕ لغوی معنی کِتاب اَتھ کینٛہہ۔ تہٕ پتہٕ چھُ قرآنُک لفظ شُمار واریاہن جایَن قرآنِ مجیدس منٛز مُختٔلِف اندازس اندر، مُختٔلِف فِکرن اندر۔ تہٕ وۄنۍ وٕچھو یہِ قرآن اکھ رۄخ کیٛاہ چھُ اَمیُک۔ یا یہِ ژٕ آیا سمجھ؟ گوٚو قرآن زٕ معنی چھِ آسان پرٛٮ۪تھ لفظس۔ اکھ گوٚو لغوی معنی، لفظی معنی کیٛاہ چھُ اَتھ، سُہ گوٚو یہِ۔ بیٛاکھ گوٚو اصطلٲحی معنی، قرآن ہسا گوٚو سۄ کِتاب یۄس بار بار چھےٚ یِوان پرنہٕ، پرٛٮ۪تھ وِزِ چھےٚ یِوان پرنہٕ، کانٛہہ ساتھ چھُنہٕ سُہ راتس دۄہس ییٚتٮ۪ن نہٕ قرآنِ مجیٖد پرنہٕ یی، خواہ کُس پرِ، کُس نہٕ پرِ۔ تہٕ خۄدا تعالیٰ دِیِن اَسہِ تہِ توفیٖق، سانٮ۪ن گرن منٛز تہِ ٲسِن، سانٮ۪ن دِلن منٛز تہِ ٲسِن، اَمیُک ذہن ٲسِن سانٮ۪ن دِلن۔ اگر نہٕ پرُن آسہِ، ییٚلہِ ذہن آسہِ قرآنِ مجیٖدس سۭتۍ، دِل آسہِ قرآن، سُہ تہِ گوٚو اَکہِ حساب پرُن، تَتھ چھِ وَنان خاموش پرُن۔ قرآنُک اکھ پہلو، اکھ رۄخ، اکھ یہِ ہسا یہِ سایڈ، اکھ گۄڈٕنیُک پہلو کیٛاہ چھُ اَتھ؟ یُس مےٚ گۄڈٕنیتھ ووٚن اوترٕ، اللہ تعالیٰ چھُ وَنان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ولقد یسرنا القرآن للذکر، بے شک ہسا بنوو مےٚ قرآن سہل، آسان پرنہٕ خٲطرٕ، یاد کرنہٕ خٲطرٕ، سمجھنہٕ خٲطرٕ ووٚنُن نہٕ، أمۍ ووٚن یاد کرنہٕ خٲطرٕ۔ ییٚتٮ۪تھ اَتھ مےٚ معنی ووٚن، کِتھ پٲٹھۍ چھُ لۄکٹٮ۪ن بچن 30 سپارٕ یاد، بٔڑۍ بٔڑۍ سوٗرٕ کِتھ پٲٹھۍ چھِ اِمامن یاد، قرأت اَمِچ، یعنی لۄکٕٹۍ شُرۍ چھِ قٲری، تِم چھِ پنٕنۍ پنٕنۍ حرف کھالان پننٮ۪ن پننٮ۪ن مخرجن پٮ۪ٹھ۔ یہِ رۄخ چھُ اَمیُک سہل۔ یہِ چھُ سُہ رۄخ یُس محنت کرنہٕ سۭتۍ أکِس بچس، ییٚلہِ کانٛہہ بچہٕ ؤریَس روزون دارالعلوم، ییٚلہِ سُہ گرٕ یی تورٕ، سُہ دَپہِ، "مےٚ چھِ 10 سپارٕ یاد۔" کانٛہہ وَنہِ، "مےٚ چھِ 8 سپارٕ یاد۔" کانٛہہ اگر تیز بچہٕ آسہِ، سُہ وَنہِ، "مےٚ چھِ 15 سپارٕ تہِ یاد۔" ییٚلہِ دۄیہِ وٕہٕرۍ یہِ آسہِ حٲفظ۔ پَکناوان چھِ أمِس پَتہٕ جُمعہ پَرنہِ۔ حٲفظ چھُنہ؟ بیٛاکھ چھُ، بہٕ ہسا چھُس قرٲت پَران، مےٚ چھِ الفاظ کھسان پننہِ، أمۍ تہِ چھِ ؤریَس محنت کٔرمٕژ۔ بس گوٚو نظریہ عوامس منٛز، اگر اسلام زانہِ تہٕ یہِ بچہِ زانہِ، اگر اسلام زانہِ تہٕ یہِ بچہِ زانہِ، بنے مولوی۔ مگر یِمو کیٛاہ چھُ پوٚرمُت؟ یِمو چھُ قرآنٕچ میٖل پٔرمٕژ، یِمو چھُ قرآن کاغذس پٮ۪ٹھ پوٚرمُت، یِمو چھُ قرآن آواز پٔرمٕژ، یِمو چھِ آواز ہیٚچھمٕژ۔ چھَنہ یہِ قاری گٔے نہ آواز، آواز کۄس کَتٮ۪تھ نیرِ؟ بیٚیہِ چھُکھ یاد کوٚرمُت مغز مٲری، یعنی زور دیُتمُت چھُکھ مغزن پٮ۪ٹھ۔ اکھ سوٗرٕ گوٚو دۄن دۄہن یاد، بیٛاکھ گوٚو رٮ۪تس یاد، بیٛاکھ گوٚو أکسٕے گٲنٛٹس یاد، لۄکُٹ لۄکُٹ سوٗرٕ۔ گوٚو أمِس چھُ مغزن منٛز محنت لٔجمٕژ تہٕ گوٚو یاد۔ یِتھ پٲٹھۍ باقٕے سبق چھِ یاد گژھان۔ یہِ چھُنہٕ اَکُے سبق یاد گژھان، باقٕے تہِ چھُ یاد، ہسٹری چھِ یاد، باقٕے نظمہٕ چھِ یاد، نعتِ شریف چھُ یاد، چھا کٲشِر دٔلیٖل چھےٚ یاد، تِتھَے پٲٹھۍ تھٲو أمۍ یہِ دٔلیٖل تہِ یاد۔ مگر سانٮ۪ن نظرن تل سماجس منٛز چھُ یہِ اسلام زانان، یہِ چھُنہٕ زانان اسلام۔ مےٚ ووٚن بار بار، أمۍ چھُ قرآن کوٚرمُت زبٲنی یاد، بیٚیِس نفرس چھِ تواریٖخ یاد، بیٚیِس نفرس چھِ نعتِ شریف 10-15 یاد، بیٚیِس نفرس چھِ بیٚیہِ کانٛہہ ہسٹری یاد۔ ہاں، یہِ چھُ وۄنۍ جان، أمۍ چھُ قرآن تھوٚومُت یاد، یہِ چھُ ہُہٕنٛدِ کھۄتہٕ اصل، کیٛازِ قرآنِ مجیٖد چھِ سٲنۍ مُقدس کِتاب۔ مگر عٲلِم وَنوس نہٕ، أمِس وَنو پرنے والا، حٲفظ وَنوس، حٲفظ۔ یہِ آو نہٕ تۄہہِ سمجھ؟ اَسہِ چھُ تاوَن پیوٚمُت یَتھ کٲشرِس عوامَس، ییٚتہِ چھُ پرٛٮ۪تھ جایہِ گۄڈٕ قٲری ہسا آو، یہِ چھُ دارالعلوم دۄن دیُت أمۍ دستار وستار، گامَس چھُ اَژان تھرٕ تھرٕ عٲلِم آو۔ یہِ چھُ مُبارک، یہِ بَچہٕ چھُ گوٚمُت دارالعلوم، اَتھ چھُس بہٕ مُبارک کران۔ أمِس چھُ یاد اَکھ سوٗرٕ، اَتھ چھُ مُبارک۔ ییٚلہِ 15 چھَس، یہِ چھُ رحمتِ رحمت۔ مگر عٲلِم وَنوس نہٕ، قرآن زانَن وول وَنوس نہٕ، ہرگِز وَنوس نہٕ۔ یِم أمِس قرآن زانَن وول وَنَن، تِم گژھن تباہ۔ اَسہِ چھُ یِہوٚے نظریہ، أسۍ چھِ یِہوٚے اَنان ماسیمَس منٛز اِمام تالہِ پٮ۪ٹھ، کیٛازِ یہِ ہسا پَرِ ترٛہ سپارٕ۔ ہُمِس بِچارَس یہِ بٕڑٕ مۄہنیوٗ یُس وُہٕرۍ ؤرِیَس اوس پَران، یہِ ژےٚ لَگہِ نہٕ۔ یہِ لَگہِ نہٕ، أمِس چھِ یہِ نعتٕے نہ یاد، یہِ لَگہِ نہٕ کِہیٖنۍ، پیوٚو سُہ گَرِ۔ تٔمِس چھِ گَرِ تہِ بے عزتی کَران، مۄٹھ تہِ اوس آز گژھُن، تٔمِس ما چھُ یادٕے بِچارَس؟ سون نظریہ چھےٚ یی، یی چھُ وٕنکیٚس دیٖن۔ أتھۍ پٮ۪ٹھ چھُ وٕنکیٚس زور یِوان دِنہٕ۔ یہِ ہسا گژھِ دۄن ؤرین، اکھ گوٚو یہِ روزگار أمِس کھڑا، یہِ گوٚو وۄنۍ فاتحس تہِ، یہِ گوٚو ختمن تہِ، یہِ گوٚو اِمامتس تہِ، أمۍ پوٚر جُمعہ تہِ، بنیو أمِس دۄیہِ وٕہٕرۍ روزگار بہتریٖن بیٚیہِ عزتُک۔ یہِ چھُنہ عزت؟ قرآنُک وۄنۍ اکھ پہلو، اتھ مُتعلق چھُ قرآنِ مجیٖد ونان۔ یہِ پرٛژھُو بہٕ قرآنِ مجیٖد سۭتۍ، یہِ رۄخ کیٛاہ چھُ ژےٚ؟ یہِ گۄڈٕنیُک رۄخ، گۄڈٕنیُک روے، گۄڈٕنیُک سایڈ کیٛاہ چھُ ژےٚ؟ تہٕ پٔرِو۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قرآنا أنزلناه لتقرأه على الناس۔ اتہِ تہِ آو لفظ قرآن، قرآنن۔ أسۍ چھِنہ قرآنس لفظ کران معنی۔ قرآنن، یتھ آیس منٛز تہِ آو یِہوٚے۔ قرآنن۔ کیٛاہ گوٚو کہِ قرآن پرنہٕ خٲطرٕ۔ الف ووٚن مےٚ اوترٕ، یہِ چھُ پڑھنے کے لیے یہِ الف۔ یہِ وَنیو مےٚ اوترٕ شاید۔ ییٚتٮ۪ن تہِ آو قرآنن، دٔپِو پرنہٕ خٲطرٕ۔ پتہٕ وَنان چھُ فرقناہ۔ فرقناہ، قرآنن فرقناہ۔ یتھ لفظس چھُ یہِ ہسا یہِ کھولُن، یہِ کمہِ منٛز درٛاو؟ یہِ درٛاے فرق، تفریق، یعنی الگ الگ۔ یُس ہسا یہِ پرنہٕ خٲطرٕ قرآن چھُ، یہِ ہسا چھُ میٲنۍ مِنت، یہِ کوٚر مےٚ الگ الگ۔ معنی نیرِ تی، فرقناہ۔ اَسہِ ہسا بنوو یہِ جُز الگ الگ، جُدا جُدا۔ وُنہِ گوٚو نہٕ انڈرسٹینڈ اَسہِ کِہیٖنۍ، یوٚت کال نہٕ بیٚیہِ پکو أسۍ بیٚیِس لفظس منٛز۔ کمہِ خٲطرٕ بنوو الگ الگ، کمہِ خٲطرٕ کوٚر یہِ جُدا جُدا، کمہِ خٲطرٕ کوٚر یہِ ڈِوایڈ، تقسیٖم، یعنی الگ الگ۔ لِتَقْرَأَهُ، لِتَقْرَأَهُ، لِتَقْرَأَهُ۔ یہِ گوٚو کے لیے یا تاکہِ۔ یہِ ہسا بنوو اَسہِ الگ الگ۔ الگ الگ تہِ ووٚن نہٕ مےٚ معنی وُنہِ کیٛاہ الگ الگ۔ لِتَقْرَأَهُ، تاکہِ تُہۍ ہسا پٔرِو تتھ، تُہۍ ہسا پٔرِو تتھ۔ لِتَقْرَأَهُ، یہِ درٛاو پرنہٕ منٛزٕے، قرأت منٛزٕے، تَقْرَأَهُ۔ تہِ کیٛاہ گوٚو وۄنۍ؟ پتہٕ چھُ لیکھِتھ عَلَى النَّاسِ، لوٗکن ہٕنٛدِ خٲطرٕ۔ ناسَس منٛز پیوٚو نہٕ پتھر کانٛہہ۔ أسۍ چھِ وَنان قرآن چھُ سونُے۔ ناس ما ووٚنُکھ مُسلمانسٕے یوت؟ ناس ووٚنُکھ یۄس تہِ اِنسٲنی ذُریات چھےٚ، اِنسٲنی ذُریات وَنو۔ اَکھ گوٚو تمام ذُریات، تِمن وَنو پتہٕ بیٛاکھ مخلوٗقہ۔ مگر اِنسٲنی ذُریات یۄس تہِ چھےٚ، ییٚمہِ مذہبٕچ چھےٚ، ییٚمہِ رنٛگٕچ چھےٚ، ییٚمہِ نسلٕچ چھےٚ، یَتھ تہِ خطس منٛز چھےٚ، یَتھ تہِ کوٗنس منٛز چھےٚ کائنات کِس، سُہ گوٚو ناس۔ مگر یپٲرۍ چھُ قرآن مجیٖد سونُے یوت۔ أسۍ چھِ دعویٰ دِوان، یہِ چھُ سونُے یۄس کِتاب۔ أسۍ چھِ دعویٰ دِوان، أسۍ دِمو نہٕ اَتھ اَتھٕ لاگنہٕ کٲفرَس۔ أسۍ دِمو نہٕ بیٚیِس یہِ بوزنہٕ، ہے، یہِ اَتٮ۪ن پَرہاو أسۍ قرآن، مگر یہِ چھُ غٲر مُسلِم، أمِس گژھِ نہٕ یہِ آواز گژھٕنۍ۔ یَتھ لفظس کیٛاہ چیلنج کَرو أسۍ؟ یہِ وَنان علی الناس، لوٗکَن ہِنٛدِ خٲطرٕ۔ قرآنا انزلناہ، قرآنا فرقناہ۔ مےٚ ہسا بنوو یہِ تفریق، تفریق گوٚو الگ الگ۔ الگ الگ کیٛاہ چھُ اَتھ؟ الگ الگ چھِ اَتھ آیے کریم۔ اکھ آیے کریم چھُ پچھان پتہٕ بیٚیِس آیے کریمس۔ تَتھ چھُ، یہِ ہسا اوس گۄڈٕنیُک آیے کریم، یہِ اوس دوٚیِم آیے کریم، یہِ آیے کریم چھُ ہُمہِ سوٗرُک، یہِ آیے کریم چھُ ہُمہِ سپارِ ہُنٛد، یہِ آیے کریم گوٚو نا الگ الگ۔ اَتھ چھِ پچھان، مثلاً وۄنۍ پرو أسۍ آیے کریم کانٛہہ، یہِ چھُ، أسۍ وَنو یہِ کَمہِ سوٗرُک چھُ، کَتہِ چھُ گوٚمُت نٲزِل، گوٚو نا الگ۔ اگر نہٕ یہِ چیٖز آسہِ ہے، نہ وَنہٕ ہاو أسۍ کَمہِ سوٗرُک چھُ، کَمہِ سپارِ ہُنٛد چھُ، کَتہِ چھُ گوٚمُت نٲزِل، مدنی چھا، مکی چھا، کیٛازِ گوٚو نٲزِل، یہِ وَنہٕ ہاو نہٕ کینٛہہ۔ اللہ تعالیٰ وَنان، مےٚ کوٚر یہِ الگ الگ۔ پتہٕ بنٲومَس رکوع، پتہٕ بنٲومَس منزل تہِ، سوٗرٕ بنٲومَس، سپارٕ بنٲومَس۔ اَمہِ علاوٕ تہِ نیرِ واریاہ۔ ییٚتٮ۪ن وقفِ مطلق چھُ، تَتٮ۪ن چھِ أڑہن توے، تَتٮ۪ن چھُ ٹوٹلی ٹھٔہرُن۔ ییٚتٮ۪ن وقفِ جیٖم چھُ، اَتٮ۪ن تہِ چھُ ٹھٔہرُن۔ ییٚتٮ۪ن میٖم چھُ ہوٚل کٔرِتھ میٖم، تَتٮ۪ن چھُ ٹھٔہرُن۔ بیٚیِس جایہِ چھُ صاد، تَتٮ۪ن چھُ کَمٕے ٹھٔہرُن، رشا چھُ تھاوُن چالوٗ۔ ییٚتٮ۪ن لام الف لا چھُ، اَتٮ۪ن چھُنہٕ ضروٗری ٹھٔہرُن، اَتٮ۪ن چھُ پَکُن، یہِ ہسا یہِ یِتھَے پٲٹھۍ۔ تہٕ یِتھ پٲٹھۍ کۭتیاہ چیٖز چھِ اَسہِ اَتھ منٛز، ییٚتٮ۪تھ یِم علامات چھےٚ قرآنہِ منٛز، چھا کِنہٕ کِہیٖنۍ؟ پَتہٕ چھِ تنویٖنہٕ، پَتہٕ چھِ جزمہٕ، پَتہٕ چھِ مَدٕ، لۄکچہِ مَدٕ، بَجہِ مَدٕ، پَتہٕ چھِ مُختٔلِف چیٖز، تشدیٖد چھےٚ، زیرٕ زبرٕ چھےٚ۔ گوٚو، مےٚ ہسا کوٚروٕ یہِ چھٲنِتھ دیُتمو تۄہہِ یہِ الگ الگ برٛونٛہہ کُن۔ کَمہِ خٲطرٕ؟ لِتَقْرَأَهُ، تاکہِ تُہۍ پٔرِو سۄ کِتاب۔ سُہ کِتاب چھےٚ نا اوترٕ؟ حامیم والکتاب المبین۔ یہِ آوا سمجھ تۄہہِ؟ تاکہِ تُہۍ پٔرِو، یا اِنسان پَرن، پَتہٕ پوٚرُن واش اَتھ، کَم پَرن، علی الناس۔ یعنی لوٗکَن ہِنٛدِ خٲطرٕ، کائنات کہِ خٲطرٕ بنوو مےٚ یہِ قرآنِ مجیٖد الگ الگ، تاکہِ تِمن گژھِ سہل پَرُن۔ لِتَقْرَأَهُ، تَقْرَأَهُ، تاکہِ تِم پَرن۔ کَم پَرن؟ مُسلمانن ہُنٛد ووٚنوٕ نا اَتہِ؟ علی الناس، لوٗکن ہِنٛدِ خٲطرٕ کوٚر مےٚ یہِ نٲزِل، سہل، الگ الگ کٔرمَکھ، یعنی یِمن چھُ پتہ وۄنۍ یہِ سوٗرٕ کَمیُک چھُ، ہُہ سوٗرٕ کَمیُک چھُ، یہِ سپارٕ کَمِچ چھےٚ، اَتھ سپارِ منٛز کۭتیاہ آیت کٔرۍ۔ أسۍ چھِ وَنان تیٚلہِ قرآنِ مجیٖدس ہسا چھُ 6660 آیہِ، ییٚلہِ اَسہِ یہِ گٔنٛزراوان چھُ، ییٚلہِ اَسہِ یہِ قرآنس منٛز الگ الگ، اگر نہٕ یہِ آسہِ، أسۍ کِتھ پٲٹھۍ وَنان یہِ چھِ گرٛینٛڈ؟ أسۍ کِتھ پٲٹھۍ وَنو مدنی کُس چھُ، مکی کُس چھُ، ہُہ سپارٕ کُس چھُ، یہِ سپارٕ کُس چھُ، ہُہ سوٗرٕ کُس چھُ، یہِ سوٗرٕ کُس چھُ، رکوع کَتٮ۪تھ چھُس، یہِ ہسا یہِ منزل کَتٮ۪تھ چھُس، کیٛاہ تام کَتٮ۪تھ چھُس، یہِ چھِ أسۍ تیٚلہِ وَنان، اللہ تعالیٰ وَنان فرقناہ۔ مےٚ کوٚر نا یہِ جُز جُز الگ۔ محض کَمہِ لحاظہٕ؟ لِتَقْرَأَهُ، اس لیے کہ میرا جو عوام ہے، ناس ہے جو، لوگ ہے جو، لوگ چھُس نہٕ بہٕ یہِ، لوگ چھِنہٕ مُسلمانٕے یٲتۍ، لوگ چھِنہٕ پیٖرٕے یٲتۍ، لوگ چھِنہٕ کانٛہہ طٲیفَے یوت، لوگ چھِ سٲری۔ لوگ ییٚلہِ وَنو، ییٚلہِ کُنہِ طٲیفُک ناو آسہِ ہے ییٚتہِ علی المسلمین، یہِ ہسا بنوو مےٚ پرنہٕ خٲطرٕ مُسلمانن، تیٚلہِ اوس قبضہٕ اَتھ سونُے۔ تیٚلہِ ہٮ۪کہٕ ہاو نہٕ أسۍ بیٚیِس یہِ اَتھ لٲگِتھ یا بوزنہٕ۔ علی الناس۔ علی العرب ووٚنُکھ نہٕ عربہٕ خٲطرٕ، علی العجم ووٚنُکھ نہٕ عجمہٕ خٲطرٕ، کُنے خطہٕ خٲطرٕ نہٕ، کُنے قومہٕ خٲطرٕ نہٕ الگ الگ، سارنٕے قومن ہٕنٛدِ خٲطرٕ، سارنٕے خطن ہٕنٛدِ خٲطرٕ۔ یہِ چھُ قرآنُک نظریہ، یہِ چھُ نِکرومُت اَسہِ یہِ قرآن۔ ہے، ییٚتٮ۪ن چھِ غٲر مُسلِم، ییٚتٮ۪ن گژھِ کۄپٲٹھۍ پَرُن قرآن، ییٚتٮ۪ن گژھِ کۄپٲٹھۍ پَرُن قرآن۔ ہے، تعاوُن پیوٚو اَسہِ، کُس تعاوُن چھُ اَسہِ؟ گوٚو قرآنَس چھُ تیٚلہِ نۄقُص۔ اَمہِ سۭتۍ چھُ نیران تیٚلہِ قرآنَس خۄداے نجات نۄقُص، اَتھ ہسا گژھِ تیٚلہِ کیٛاہ تام، اگر نہٕ سارنٕے نِش، اگر بیٚیِس نِش پَرو، اَتھ کیٛاہ گژھِ؟ یہِ چھُ کلام رب العالمین سُنٛد۔ تُہُنٛد کلام آسہِ اَڑنٕے ہِنٛدِ خٲطرٕ، سُہ چھُنہٕ پانہٕ رب العالمین۔ اگر تُہُنٛد کلام اَڑنٕے ہِنٛدِ خٲطرٕ، تیٚلہِ چھُ خۄدایَس تہِ نۄقُص۔ سُہ چھُ رب العالمین، سُہ چھُ سارسٕے کائناتُک۔ یہِ چھُ تُہٕنٛدِ ذاتہٕ منٛز درٛامُت۔ تٔمِس کۄس زٮ۪و چھےٚ؟ ذاتٕچ زٮ۪و تَمے منٛز۔ ییٚلہِ کلامس تُہنٛدِس نۄقُص چھُ، ییٚلہِ کلام تُہُنٛد اَڑِنٕے یِہِنٛدِ خٲطرٕ چھُ، خۄدا تہِ چھُ اَڑِنٕے۔ ییٚلہِ کلام تُہُنٛد صرف مُسلماننٕے ہِنٛدِ خٲطرٕ چھُ، خۄدا تہِ چھُ تیٚلہِ مُسلمانٕے۔ باقٕے کیٛاہ کرن تیٚلہِ؟ أسۍ چھِکھ تھٲومٕتۍ ڈارکس اندر، انہِ گٔٹِس اندر، مگر تِمن چھُنہٕ خطا یِمو أسۍ تھٲوۍ۔ اَسہِ چھُ پانہٕ تہِ خوشی أتھۍ منٛز روزُن، اَسہِ چھِ پنٕنۍ مرضی تہِ أتھۍ منٛز روزُن۔ کیٛازِ أسۍ چھِنہٕ غور کران، أسۍ چھِنہٕ تجسس کران، أسۍ چھِنہٕ فکر کران خۄداے سٕنٛدِ ذات۔ پتہٕ یی نہٕ سۄ سمجھ، مگر فکر کرٕنۍ چھِنہٕ کوٗشِش کران۔ پتہٕ ونان أتھۍ آیہِ کریٖمس بیٚیِس جایہِ تفسیٖرس اندر، یعنی قرآن کران قرآنس تفسیٖر۔ وٕچھِو، وَلَقَدْ یَسَّرْنَا الْقُرْآنَ، تَتھ کِتھ پٲٹھۍ چھُ تفسیٖر کران قرآنِ مجیٖدٕے؟ کیٛازِ تَتٮ۪ن گژھِ اَسہِ سوال، کِتھ حظ پٲٹھۍ چھُ قرآن سہل؟ بنیو نا سوال؟ خۄدا وَنان، بے شک کوٚر مےٚ قرآن یاد کرنہٕ خٲطرٕ، ذِکِر کرنہٕ خٲطرٕ سہل۔ اَسہِ گژھِ سوال گژھُن، اَسہِ تَرِ حظ فِکرِ کِتھ پٲٹھۍ چھُ سہل؟ تورُن فِکرِ۔ بیٚیہِ تہِ اگر شک روٗد کٲنٛسہِ، بیٚیہِ تہِ وَنٮ۪س، تَمہِ پَتہٕ تہِ وَنٮ۪س، تَمہِ پَتہٕ تہِ وَنٮ۪س، وۄنۍ چھُ ییٚتٮ۪ن یہِ ژھوٚٹُے ٹایم آسان، اِشاراتَن چھُ آسان پَتہٕ کَمٕے پَہَن وَنُن۔ بیٚیِس جایہِ وَنان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ حم۔ تنزیل من الرحمن الرحیم۔ ییٚتٮ۪ن آو وۄنۍ تنزیل۔ اَڑٮ۪ن جایَن آو انزلنا۔ آو نا؟ اَڑٮ۪ن جایَن آو نزلنا۔ ییٚتٮ۪ن آو تنزیل، اَتھ چھُ پَنُن معنی۔ انزلناہَس چھُ پَنُن معنی، نزلناہَس چھُ پَنُن معنی۔ أسۍ چھِ سٲرسٕے کران کُنُے۔ تیٚلہِ کیٛازِ کوٚر الگ الگ الفاظن منٛز خۄدایَن پیش؟ حم تنزیل۔ بہٕ چھُس یہِ نٲزِل کران، یہِ قرآن۔ تنزیل۔ یہِ کٕہٕنٛدِ طرفہٕ چھُ نٲزِل گژھان؟ من الرحمن والرحیم، من الرحمن۔ بسم اللہ الرحمن الرحیم۔ یہِ ہسا چھُ رحمان سٕنٛدِ طرفہٕ، رحیم سٕنٛدِ طرفہٕ۔ یعنی یُس مرسیفل چھُ، یُس gracious, most gracious, most merciful، سٮ۪ٹھاہ رحم کرن وول، سٮ۪ٹھاہ مہربٲنی کرن وول۔ تُہنٛدِ، أمِس کیٛاہ ضروٗرت پیوٚو؟ یہِ بسم اللہ الرحمن الرحیمس منٛز یِم زٕ لفظ گۄڈَے آے، باقین جاین تہِ آے، ییٚتٮ۪ن کیٛازِ پیوٚو وَنُن خۄدایس، اے میانیو بندو، یُس یہِ نٲزِل گوٚو تۄہہِ پٮ۪ٹھ قرآن یا گژھان چھُ یا گوٚو، یہِ نسا چھُنہٕ عام یہِ ہسا یہِ ذاتُک کینٛہہ، یہِ نسا چھُنہٕ عام شخصہٕ سُنٛد کینٛہہ، یہِ نسا چھُنہٕ کٲنٛسہِ ظٲہری عٲلمہٕ سٕنٛدِ طرفہٕ کینٛہہ، یہِ نسا چھُنہٕ ملکن ہٕنٛدِ طرفہٕ کینٛہہ، جِنن ہٕنٛدِ طرفہٕ کینٛہہ، بٔڑِس افسر سٕنٛدِ طرفہٕ کینٛہہ، یہِ ہسا چھُ رحمان سٕنٛدِ طرفہٕ، یہِ ہسا چھُ رحیٖم سٕنٛدِ طرفہٕ۔ یعنی رحمان تہٕ رحیٖم شُمارا چھا اَتھ کینٛہہ؟ یِم کۭتیاہ چھِ رحمتہٕ وٲلۍ تہٕ احسان؟ گوٚو، یہِ چھُ پاوان پنُن احسان یاد، یُس اَسہِ گۄڈَے پوٚرمُت چھُ، بسم اللہ الرحمن الرحیم۔ یِتھ پٲٹھۍ ژٕ گۄڈَے پران چھُکھ میانہِ بندٕ، بار بار پران چھُکھ بسم اللہ الرحمن الرحیم، تمی بسم اللہ یُس رحمان چھُ یِوان، اَتھ منٛز رحیٖم چھُ یِوان، تٕہنٛدِ ناوٕ سۭتۍ چھُکھ شروٗع کران، تمی سوٗز ژےٚ یہِ قرآن۔ کیٛازِ؟ اَتھ کیٛاہ وجہ چھُ؟ أمۍ کیٛازِ ووٚن یہِ؟ أمۍ دوٚپ اَمہِ موٗجوٗب کہِ أمِس پیٚیہِ یہِ بہٕ بٕتھِ وَنَس کَتھ، أمِس پیٚیہِ یاد، پٔزۍ پٲٹھۍ چھُ میون خۄداے ارحم الراحمین، پٔزۍ پٲٹھۍ چھُ سُہ رحمان، پٔزۍ پٲٹھۍ چھُ سُہ رحیٖم۔ بہٕ تہِ کیٛاہ چھُ أمِس وَنان؟ پٔرِو اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تنزیل من الرحمن الرحیم۔ فصلت آیاتہ، فصلت۔ ہُتٮ۪ن آو فرقنا، فرقنا تہِ گوٚو الگ الگ۔ فصلت۔ صاد سۭتۍ۔ فصل، فصل، فصل گوٚو الگ الگ کرُن۔ فصل۔ وصل گوٚو رلاوُن۔ فصل گوٚو الگ الگ۔ تہٕ اتھ فصلس تہٕ وصلس مطابق گوٚو ژٹُن۔ ژٹنس مطابق ووٚن رسول پاک۔ صلی اللہ علیہ وسلم۔ تہٕ امیُک ترجمہٕ کوٚر فقیٖرِ خدا۔ تو برائے وصل کردن آمدی۔ اے انسان، ژٕ ہسا آکھ واٹھ کرنہٕ۔ نَے برائے فصل کردن آمدی۔ ژٕ نسا آکھ نہٕ ژٹنہٕ خٲطرٕ۔ تہٕ پتہٕ ووٚنُکھ، ابغض الاشیاء عندی طلاق۔ خدایس نِش یُس بدتریٖن چیٖز چھُ، سُہ چھُ ژٹُن۔ یہِ آو ضِمنی ییٚتٮ۪تھ، اَتھ پیٚیہِ تھوڑا مِنٹ کھنٛڈ دیُن۔ گوٚو خۄدایَس نِش یُس بدتریٖن چیٖز چھُ، بدتریٖن گۄناہ چھُ، گۄناہ چھِ سٲری بدتر، مگر یَتھ ووٚنُکھ بدتریٖن گۄناہ۔ کیٛازِ؟ یہِ گۄناہ ہسا چھُ بوٚڑ گۄناہ، یہِ ہسا چھُ یہِ اِنسان اگر أمۍ ژَٹنَس پٮ۪ٹھ کٲم تھٲو، ژَٹنَس پٮ۪ٹھ بٲژ زٕ ژٔٹِن، ہُمِس وَنہِ نہٕ اَکھ کَتھ، ییٚمِس دیُت نہٕ دوٗرٮ۪ر کٔرِتھ، یِم رَلنٕے نہٕ وۄنۍ زانٛہہ۔ ہمساے زٕ ژٔٹِن، مٲلۍ پٔتھٕر زٕ ژٔٹِن، گَرٕ لیولہِ پٮ۪ٹھ ہَش تہٕ یہِ ہسا یہِ نۄش ژٔٹِن۔ پَتہٕ ژٔٹِن خۄداے دِنۍ نجات گامَس منٛز ہُہ محلہٕ تہٕ یہِ محلہٕ۔ تھوٚوُن أتھۍ پٮ۪ٹھ قدمہ۔ پَتہٕ گوٚو بَجہِ لیولہِ پٮ۪ٹھ دۄن گامَن تہِ، ترٛٮ۪ن گامَن۔ پَتہٕ گوٚو بَجہِ لیولہِ پٮ۪ٹھ، سُہ کَرَن بٔڑۍ مۄہنی مُلکہٕ لیولہِ پٮ۪ٹھ۔ یِم مُلکہٕ لیولہِ پٮ۪ٹھ ژَٹان، ژَٹان چھا؟ ژَٹان چھِنہ؟ تِمَن چھُ پَتہ، اَسہِ چھُ طاقت، ایٹم چھُ، کیٛاہ تام چھُ، أسۍ چھِ ژَٹو، أسۍ چھِ اَتھ منٛز پہلوان۔ نہ، فرمووُکھ خۄدایَن تہٕ رسوٗلِ خۄدا، ژَٹُن چھُنہٕ مےٚ پَسنٛد، مےٚ چھُ واٹُن پَسنٛد۔ تہٕ یِمَن ژَٹَن والٮ۪ن ووٚنُکھ، یِم بٔڑِس پیمانَس پٮ۪ٹھ ژَٹَن مُلکَن، محلَن، یعنی شہرَن تہٕ لۄکچہِ لیولہِ پٮ۪ٹھ تہِ ژَٹَن بٲژَن دۄن، زٕہٕنۍ دِنَکھ نہٕ۔ پَتہٕ تھٮ۪کَن، دیُتمَکھ رِشتہٕ کَرنہٕ، یہِ گوٚو بوے، دیُتمَکھ رِشتہٕ کَرنہٕ، وۄنۍ چھِ بیٚیہِ دیُتمَس ہا؟ ہے، دیُتمَس۔ یہِ چھُ ہاوان پہلوٲنی، یہِ چھُ ہاوان چالٲکی۔ اَکھ افسوٗس، أسۍ کَتھ چھِ وَنان چالٲکی، کَتھ چھِ أسۍ وَنان تَگان گٔری؟ کوٗتاہ کھنیوکھ، کوٗتاہ کھنیوکھ، ییٖتِس کالَس نہٕ قدمَن تَل واتان، اَدٕ بَنہِ۔ چھا؟ ییٖتِس کالَس نہٕ سرخم کران، اَدٕ بَنہِ رِشتہٕ۔ یہِ کُس گُنڈگی ہاوان چھُ؟ یہِ کُس پہلوٲنی جعل ساز ہاوان چھُ؟ أمِس ووٚنُکھ ابغض الاشیاء، ساروی کھۄتہٕ بدتریٖن کٲم حض چھُ کران جعل ساز۔ عندی طلاق، خۄدا وَنان، مےٚ نِش چھُ ساروی کھۄتہٕ بدتریٖن شے یُس جُدا کرِ۔ کھا بٲژَن دۄن، کھا رِشتہٕ ژَٹہِ کُنہِ جایہِ۔ مُنافِق تہِ سُہ۔ خۄدایا اَسہِ دِ اَمہِ حرکت۔ مگر ییٚتٮ۪ن چھُ فصل، یِہوٚے لفظ چھُ ییٚتٮ۪ن۔ یُس خۄدایَن تہٕ رسوٗلِ خۄدایَن کوٚر ناپسنٛد، اما ییٚتٮ۪تھ کیٛاہ معنی نیرِ ژےٚ؟ چھا؟ ہے، سوال چھُنہ گژھان۔ یہِ بدتریٖن لفظ ووٚن۔ نَے برائے فصل کر، یا رسول اللہ، ژٕ، چون اُمت، سٲرٕے کائنات سوٗز نہٕ مےٚ فصلہٕ خٲطرٕ کینٛہہ، یعنی ژَٹنہٕ خٲطرٕ۔ اَمیُک اپوزِٹ لفظ چھُ وصل، واو صاد لام، وصل، یِکوَٹہٕ کَرُن۔ ییٚتٮ۪ن کیٛاہ معنی نیرِ تیٚلہِ؟ اللہ تعالیٰ، بہٕ چھُس رحمان، بہٕ چھُس رحیٖم، مےٚ کوٚر فصل۔ چھا؟ اُلٹا چھُنہ گژھان؟ فصل کرُن چھُ گۄناہ، ژَٹُن چھُ گۄناہ، کیٛازِ یہِ چھُ زٕ گژھان پَتہٕ۔ یِتھ پٲٹھۍ أسۍ دانہِ لونان چھِ، گۄڈٕ چھُ روزان تٔتی، ہُہ چھُ ژوٚٹ، کُل ژَٹو، کانٛہہ تہِ چیٖز ژَٹو۔ ییٚتٮ۪تھ وَنان، بہٕ چھُس رحمان تہٕ بہٕ چھُس رحیٖم، فصلت، مےٚ ژوٚٹ، مےٚ کوٚر الگ الگ۔ اگر وۄنۍ ییٚتٮ۪ن خۄداے دی نہٕ ہٮ۪س، تیٚلہِ کَرِ نا ہُتھ پٮ۪ٹھ یہِ عمل۔ تیٚلہِ چھُ خۄدایی، خۄدا دی نجات، یہِ پَتہٕ بیٚیہِ چھُ وَنان، بہٕ چھُس رحمان تہٕ رحیٖم۔ أمۍ کیٛازِ ووٚن، بہٕ چھُس رحمان تہٕ رحیٖم؟ کٲم کیٛاہ ووٚنُن؟ فصلت، میں کاٹتا ہوں، یا مےٚ ژوٚٹ۔ یہِ چھُ صیغہ ماضی، مےٚ ژوٚٹ۔ کیٛاہ ژوٚٹُم؟ فصلت آیاتہ، قرآنِ مجیدس آیات الگ الگ۔ یہِ چھےٚ میٛٲنۍ مہربٲنی، یہِ مےٚ کوٚر یِم الگ الگ آیات۔ کانٛہہ آیہِ چھُ بوٚڑ، کانٛہہ آیہِ چھُ لۄکُٹ۔ چھا؟ اَم سپار پٔرِو، کینٛہہ آیہِ چھِ زٕے لفظ، ترٛےٚ۔ بیٛاکھ آیہِ پٔرِو سورہ بقرٕکۍ یا بیٚیہِ کُنہِ، تِم چھِ شےٚ شےٚ لٲنہٕ۔ مگر ہۄتہِ چھِ آیت، یہِ تہِ چھِ آیت۔ اِنا اعطینا چھِ زٕ ترٛےٚ یہِ ہسا آیتہٕ، مگر سوٗرٕ چھُ، بقرہ چھُ شُمار روٚستُے بوٚڑ آیہِ، مگر سُہ تہِ چھُ سوٗرٕ، سُہ تہِ چھُ سوٗرے، ہُہ تہِ چھُ سوٗرے۔ ہُتھ منٛز چھِ ترٛےٚ آیت، ہُتھ منٛز چھِ ہتہٕ بٔدۍ۔ گوٚو، یہِ پچھان ہسا دِژوٕ مےٚ تۄہہِ آین ہٕنٛز، سوٗرن ہٕنٛز، سپارن ہٕنٛز، زیرِ زبرِ ہٕنٛز، تشدیٖدن ہٕنٛز، تنویٖنن ہٕنٛز، مدن ہٕنٛز، یہِ ہسا چھُ میٛٲنۍ مہربٲنی۔ مگر قرآنِ مجیدس منٛز رِشتہٕ کِس مسلس منٛز چھُس نہٕ بہٕ ژٹان۔ خۄدایَن ووٚن، رِشتہٕ کِس مسلس منٛز چھُس بہٕ چھُس واٹان۔ یُس وۄنۍ بیٛاکھ کٲم کرِ، یہِ آیہِ اوٚتام رِشتہٕ کرنہٕ یا مُلکن منٛز، یُس اِنسان وۄنۍ بندس تہٕ مولاہس ژٹہِ، یُس اِنسان نبیَس تہٕ اُمتس ژٹہِ، یُس اِنسان اولیاہن تہٕ یہِ ہسا یہِ خلقن ژٹہِ، اس کا کیا حال ہوگا؟ یِمو اِنسانو قدمہٕ چھُ تھوٚومُت اولیاہن نِش جُدا، اولیاہن نِش کرو أسۍ دوٗر۔ ان کا حشر کیا ہوگا؟ ہے تہٕ اَتٮ۪ن کٔرٕن ہے جعل ساز، ہے ریش پیش تھٲوِتھ۔ یورٕ گژھان دارالعلوم ؤریَس تہٕ اورٕ یِوان بدلٕے، اورٕ یِوان اولیاہن تہِ لیکہٕ، نبیَس تہِ لیکہٕ، قرآن تہِ وَنان اورٕ تورٕ۔ دارالعلوم چھا تِم چھا کینٛہہ دیٖنٕکۍ تھَم ییٚتہِ؟ تِمن گژھن گۄڈٕ تفتیٖش کَرُن کیٛاہ دٔلیٖل چھِ، یِم کَمہِ خٲطرٕ چھِ۔ راتھٕے سَمکھیو مےٚ اَکھ یہِ ہسا یہِ اِنسان ییٚتی ما آسہِ۔ تٔمۍ دوٚپ، اَسہِ تہِ حض اوس دارالعلوم ییٚتی أنٛدۍ پٔکۍ گژھان لٔڑکہٕ۔ ناو ووٚن نہٕ تٔمۍ کینٛہہ، نہ چھُ مےٚ یوٗت، مگر ووٚن أکۍ معتبرن۔ دوٚپُن، پتہٕ حظ ووٚن مےٚ تس اوترٕ، ژٕ کیٛازِ آکھ تتہِ ژٔلِتھ؟ ییٚتی آسہِ نفر۔ یہِ چھُ ییٚتھۍ ہفتس، یہِ پیوٚو ضِمنی، یہِ پیوٚو نہٕ، مےٚ اوس نہٕ یہِ وَنُن کینٛہہ، یہِ پیوٚو ییٚتٮ۪تھ یاد ژَٹنہٕ کِس مسلس منٛز، نَتہٕ اوس نہٕ ذہنس۔ ییٚمہِ سۭتۍ چھُ تصدیٖق گژھان یہِ بہٕ کَتھ۔ تٔمۍ ہسا ووٚن، تَتہِ ٲسۍ مےٚ وَنان، یہِ نہٕ آستانن گژھان۔ ییٚتہِ کیٛاہ چھُ، ییٚتہِ دارالعلوم تہِ تہٕ ییٚتہِ جلسہٕ تہٕ نفر تہِ تُلن بہٕ ییٚتہِ۔ اَسہِ گژھِ مُفت بَتہٕ بَنُن دارالعلومن پٮ۪ٹھ، پَتہٕ چھُنہٕ پَرواے کینٛہہ، بیٚیہِ گژھٮ۪س اورٕ وظیٖفہٕ تہِ میلُن، تَتہِ گژھِ مُفت بَتہٕ تہِ بَنُن۔ أسۍ چھِ بَتہٕ کھیٚنہِ موٗجوٗب گژھان دارالعلوم۔ بَچہِ آس رٮ۪تَس دۄن رٮ۪تَن پَتہٕ دوٚپُس أکۍ نفرَن، "ژٕ کیٛازِ آکھ تَتہِ؟ ژٕ اوسُکھ دارالعلوم گژھان؟" دوٚپنَس، "تَتہِ ٲسۍ وَنان اَسہِ، تَتہِ چھِ اَسہِ وَنان، یہِ ہسا یہِ، مےٚ نہ آیہِ نہٕ سۄ لٲن، تَتھ بَچَس آسہِ ہے اللہ تعالیٰ مہربٲنی کٔرمٕژ۔" بس دیکھ گُن سیرِ گاڑِ، اکھ چھُ دِوان ژور ژور گاڑِ کتھ؟ نبی سٕنٛدِس لُٹان، نبی سٕنٛدِس خۄداے دِنۍ یا درٛوت واینس کتھ؟ نامہِ مُبارکس۔ أسۍ چھِ دَپان دارو، یہِ ہسا دِیِو فنڈ، اُشُر دِیِو۔ گوٚو یہِ چھُ نبیَس، یہِ ہسا نبی سٕنٛدِس مِشنس ژٹنہٕ خٲطرٕ مدد۔ اولیاہن ہٕنٛدِس مِشنس ژٹنہٕ خٲطرٕ یہِ ہسا یہِ تگدو کرٕنۍ۔ یہِ کُس ثواب چھُ اَتھ؟ یہِ نبیَس ژٹنہٕ خٲطرٕ چھُ۔ یِمن رۄپیو سۭتۍ، چانیو رۄپیو سۭتۍ اگر یِتھۍ اِنسٹِٹیوٗٹ بنن، یِم رۄپیہِ چھِ اَمے خٲطرٕ نبی سٕنٛدِس کازس نۄقصان واتناوُن۔ یِم سیرٮ۪ن تہِ، یِمے سیرِ تٔژراونہٕ یِن پگاہ۔ تٔمِس نے إہ چھُنہٕ بنان کرُن نبی سٕنٛدِس ذات۔ تٔمِس تھی نہٕ شاہ چھُنہٕ بنان کرُن، شاہ نے چھُنہٕ بنان ترٛاوُن۔ سۄ تہِ چھِ بے ادبی۔ پتہٕ دپو آستان، آستان معنی گوٚو نبی سُنٛد تہِ چھُ آستانٕے۔ سُہ چھُنہ بوٚڑ آستان؟ گۄڈٕ چھُ سُے۔ تۄہہِ چھُنہ پَیی أسۍ کم چھِ کھۄرن تل وٲتمٕتۍ، اَسہِ کُس آب چھُ کھۄرن تل؟ تہٕ اللہ تعالیٰ وَنان، بہٕ چھُس رحمان تہٕ رحیٖم۔ کَمہِ خٲطرٕ؟ فُصِلت، مےٚ کوٚر جُدا جُدا۔ کیٛاہ کوٚر مےٚ جُدا جُدا؟ آیاتُہ، قرآنِ مجیدٕکۍ آیت۔ یہِ ہسا چھُ میٛٲنۍ مہربٲنی۔ گوٚو تَتٮ۪ن چھُنہٕ وۄنۍ، اَتٮ۪تھ چھُنہٕ وۄنۍ یہِ معنی گوٚت کینٛہہ۔ یہِ چھِ پٔزۍ پٲٹھۍ تٕہٕنٛز مہربٲنی۔ الگ الگ کٔرۍ تٔمۍ سوٗرٕ، الگ الگ بنٲوِن سِپارٕ، الگ الگ چھِ آیت، زیرٕ زبرٕ۔ اَمہِ سۭتۍ اگر نہٕ زیرٕ زبرٕ پتہٕ قرآنِ مجیدس ترٛاوہن، یہِ گژھِ ہے سانہِ خٲطرٕ مُشکِل پَرُن۔ اَسہِ چھُ یِتھ پٲٹھۍ تہِ گژھان مُشکِل، ہُتھ پٲٹھۍ گژھِ زیادٕ۔ فُصِلت آیاتُہ۔ مےٚ چھِ راتھ 10,500 آمٕتۍ نیاز، تَتھ کَرٕ بہٕ دُعا أزۍ۔ سُہ چھُ ییٚمِس علی محمدُنہِ خانٛدارنہِ ہُنٛد تہٕ دۄنوٕنی ہُنٛد چھُ سُہ۔ بانٛگرِ سۭتۍ گٔے مےٚ مٔشِتھ، بہٕ اوسُس وۄنۍ ییٚتٮ۪ن دَپان بہٕ گژھٕ گَرٕ، مگر ژیر اوس گوٚمُت۔ تہٕ تِم وٲتۍ اِنشاء اللہ آز شامَس تام واتَن تِم خزانَس پٮ۪ٹھ اَمبیر صٲبَس۔ تٔمِس ووٚن مےٚ گۄڈٕ ٲدۍ۔ تہٕ خۄدایا، ییٚمہِ خٲطرٕ تِم سوٗزمٕتۍ چھِ، تِمن کر تِم حاجات روا، خاص کر تِہنٛدۍ اموات، خواہ مٲلۍ قبیٖلہٕ، ماجہِ قبیٖلہٕ، رشتہٕ کہِ قبیٖلہٕ، یِہنٛدے پاس سانٮ۪ن امواتن تہِ۔ افضل ذکر فلمن لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ خۄدایا، کُلِ کائنات کٮ۪ن امواتن کر مرحمت۔ خصوٗصاً یِمو یہِ نیاز دیُت، یِمن یۄس بٮ۪مٲرۍ چھےٚ، یۄس پریشٲنی چھےٚ، سۄ تہِ کرُکھ دوٗر۔ سارنٕے امواتن کرُکھ مغفرت بپاسِ رسوٗلِ خدا۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا۔ گوٚو، یہِ پہلو تہِ چھُ ہُتھ پہلوَس کران مدد تفسیٖر خٲطرٕ، یُس أتھۍ پٮ۪ٹھ اَسہِ ووٚن۔ یہِ ہسا چھُ میٛٲنۍ مہربٲنی، میٛانیو بندو، تۄہہِ چھُو قرآن پرُن سہل گژھان تیٚلہِ، ییٚلہِ آیہِ چھِ الگ الگ، زیرٕ زبرٕ چھِ، رکوع چھُ، سجوٗد چھُ، وغٲرٕ چھُ۔ یہِ چھُ تۄہہِ تیٚلہِ تران فِکرِ، یہِ کَمہِ سوٗرُک آیہِ چھُ، یہِ کَمہِ سِپارِ ہُنٛد آیہِ چھُ، یہِ کٔژِم۔ تیٚلہِ چھِ وَنان فلٲنی صفحہ، چھُنہ یہِ مولوی وَنان، فلٲنۍ صفحہ نمبر یہِ، آیہِ نمبر یہِ، آیہِ نمبر یہِ، ہے جلسہ ہسا، یا چھِ تیٚلہِ، ییٚلہِ ارحم الراحمیٖنَن ژےٚ مہربٲنی کٔرِتھ الگ الگ ہٲوِتھ۔ سارے سارے چھِ۔ حالانکہ تہِ چھُنہٕ ضروٗری وازَس منٛز وَنُن کِہیٖنۍ۔ وازَس منٛز چھےٚ صرف کَتھ تارٕنۍ فِکرِ، اَصٕل پٲٹھۍ پنٛنہِ ماجہِ زیٚوِ منٛز، ییٚمہِ سۭتۍ تٔمِس کَتھ تَرِ فِکرِ۔ یِم آیہِ، یِم کَمہِ لٲنہِ ہٕنٛز چھےٚ، تَتہِ تِم گژھن علماء آسٕنۍ، یِمَن شک روزِ، یِمَن سا کَمہِ سوٗرُک چھِ، تِمَن وَنو۔ چھُ اَہن حظ دٔسِلَس کیٛاہ وَنو، یہِ چھُ ہُمہِ أتھۍ سۭتۍ کَرون بِچور پریشان۔ تۄہہِ ما گژھان گوٚو؟ وۄنۍ چھُ بیٛاکھ رۄخ اَتھ۔ قرآنِ مجیدُک بیٛاکھ رۄخ، یہِ چھُس بہٕ نِچو، یہِ نہ یہِ نٹشل وَنان۔ قرآنُک دوٚیِم رۄخ۔ قرآنُک، اعوذ باللہ من الشيطان الرجيم. بسم الله الرحمن الرحيم. کتاب الیک یا رسول اللہ۔ کتابٌ، اوترٕ آو والکتاب، واو اوس قسمیہ، پتہٕ آو الکتاب، سُہ گٔے خاص کتاب۔ ییٚتٮ۪ن دیُت معنی الکتابُک، الف لامُک دیُت ییٚتٮ۪تھ معنی کتابُن۔ نتہٕ چھِ کتاب۔ زٕ پیش یِم چھِ، یہِ چھُ علامت خصوصی۔ ییٚتٮ۪ن اوس اوترٕ ال، یہِ تہِ چھُ علامت پٔرٹِکیوٗلر۔ ییٚتٮ۪ن چھُ یہِ معنی دِوان یہِ تنویٖن، گوٚو وۄنۍ ما چھُ فضوٗل؟ نتہٕ چھِ کِتابٕے یٲژ، کِتابی ہیٚکہِ ہے ؤنِتھ۔ أمۍ ووٚن کِتابُن، اَتٮ۪ن چھُ شاہ ترٛاوُن، کِتابُن۔ یہِ چھےٚ کِتابا، یعنی خصوٗصی کِتاب۔ اکھ سۄ کِتاب یتھ ہِش نہٕ کانٛہہ چھُ۔ بِلکُل۔ کِتاب چھِ سارے مونث، تِمن تہِ چھُ یِوان نوٚمے حرف لیکھنہٕ، کِتاب۔ تمام کِتاب چھِ مونث۔ مگر ییٚلہِ ییٚتٮ۪ن نِمو کِتابُن قرآنِ مجیٖد، یَتھ وَنو تیٚلہِ کِتابُن۔ کٲشِر پٲٹھۍ یِیَس وَننہٕ مونثٕے۔ یہِ چھےٚ کِتاب، نَتہٕ چھُ اَسہِ وَنُن یہِ چھُ کِتاب۔ سُہ گژھِ کٲشرِس منٛز یِہوٚے گُجِرۍ پٲٹھۍ وَنُن، یہِ گژھِ نا، یہِ چھُس کِتاب۔ ییٚلہِ عربیَس منٛز وَنو، تیٚلہِ چھُ مُذکرسٕے منٛز۔ It's a book, particular، خصوٗصی اَکھ کِتاب۔ انزلناہ، یۄس اَسہِ نٲزِل کٔر، الیک یا رسول اللہ، ژےٚ کٔر۔ ییٚتہِ چھُ وۄنۍ الیک۔ ییٚتٮ۪ن آو خصوٗصی اکھ ذات اکھ، ذاتِ حضرت محمد رسول اللہ۔ ہُتٮ۪ن آیو علی الناس، بیٚیِس جایہِ آو لعلکم۔ ییٚتٮ۪ن چھُ خصوٗصی اکھ ذات، صیغہ واحد چھُ الیک۔ یِم چھِ زن پانہٕ ؤنۍ برونٛہہ کنہِ بِہِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حظ دِژے مےٚ، یہِ حظ چھِ مےٚ چانہِ خٲطرٕ۔ کۄس کِتاب چھےٚ یہِ؟ بُتھِ چھِ صفت۔ کِتاب چھےٚ یہِ ناوُن، مگر کُس ناوُن؟ پراپر ناوُن۔ اسمِ خاص یا اسمِ معرفہ۔ وۄنۍ وٕچھو خصوٗصیت کیٛاہ چھِ اَتھ بُتھِ۔ یہِ معرفہ چھےٚ، یہِ خاص چھےٚ، وُنہِ ما آو وننہٕ صفت؟ صفت معنی گوٚو یُس چیٖزس صفت آسان چھُ۔ خواہ سُہ خراب صفت آسہِ، تتھ تہِ چھِ ونان معرفہ، یہِ ہسا چھَنہٕ صفت، سۄ ٲسۍ تن بد صفتٕے، مگر سُہ یی پننِس منٛز گٔنٛزراو، پننہِ حساب وضاحت کرنہٕ۔ یتھ چھُ اصل صفت چھِنہٕ زٕ، أکِس چھُ خراب صفت، اتھ تہِ چھِ ونان صفت، ہُتھ چھِ ونان صفت۔ ہُتھ ونو صفت مذمومہ، یتھ ونو صفت حسنہ، اصل صفت۔ تہٕ ییٚتٮ۪ن وٕچھو، أمۍ ووٚن کِتابُن، یہِ چھےٚ کِتاب اکھ، خصوٗصی کِتاب اکھ۔ یا رسول اللہ، الیک، چانہِ خٲطرٕ، الیک، چانہِ خٲطرٕ۔ بُتھِ چھُ لیکھِتھ پتہٕ مُبارکُن۔ یہِ چھُ اتھ صفت۔ یعنی یہِ حظ چھِ برکت واجیٚنۍ کِتاب۔ اتھ منٛز چھِ برکتٕے برکت۔ اتھٕ ڈالوس تہٕ برکت چھِ، ییٚلہِ پرو تہٕ برکت چھِ، مالہٕ مٔتۍ کروس تہٕ برکت چھِ، گرس منٛز تھاوو تہٕ برکت چھِ، بوسہٕ کروس تہٕ برکت چھِ۔ ییٚلہِ وۄنۍ امہِ پتہٕ رازن وٲقف گژھو، اسرارن وٲقف گژھو، تیٚلہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ یہِ چھےٚ برکتٕے برکت۔ قرآنِ مجیٖد چھُ برکتٕے برکت۔ خدایا اَسہِ تہِ کرنٲوِن۔ سانٮ۪ن گرن کرنٲوِن۔ سانٮ۪ن جوانن کرنٲوِن۔ یتھ جماعتس کرنٲوِن۔ یہِ چھُ رسوٗلِ خدایس۔ خدایا، یا رسول اللہ، یہِ حظ چھِ کِتاب تۄہہِ کِژھ، مگر برکت وٲلۍ۔ وۄنۍ چھُ سوال، یہِ کمن ہٕنٛدِ خٲطرٕ چھےٚ برکت؟ سوٗزُکھ تہٕ رسوٗلِ خدایس پٮ۪ٹھ، سوٗزُکھ نہ، اتھ پٮ۪ٹھ چھُنہ سارنٕے یقیٖن، یہِ چھِ ڈٲلۍ برذاتِ رسوٗلِ۔ وۄنۍ چھُ کیٛازِ چھےٚ ڈٲلۍ؟ کمن ہٕنٛدِ خٲطرٕ چھےٚ ڈٲلۍ؟ اوٚتام تھٲیِو یاد، علی الناس آو پرنہٕ خٲطرٕ، یاد کرنہٕ خٲطرٕ، قرأت خٲطرٕ۔ ییٚتٮ۪ن وٕچھِو، مُبارک برکت واجِنۍ کمن کِژھ چھِ۔ اکھ گوٚو پرنہٕ خٲطرٕ، بیٛاکھ گوٚو برکت واجِنۍ چھےٚ، برکت واجِنۍ چھےٚ۔ بُتھِ چھُ وۄنۍ کمن خٲطرٕ؟ یہِ چھُ full of blessing، full of blessing گوٚو سٮ۪ٹھاہ برکت واجِنۍ۔ اتھ منٛز چھےٚ برکتٕے برکت، برکتٕے برکت، برکتٕے برکت۔ خدایا آسہِ تہِ۔ مگر کمن ہٕنٛدِ خٲطرٕ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ لیدبروا، لیدبروا کے لیے، فار، تِمن ہٕنٛدِ خٲطرٕ یِم تدبر اتھ منٛز کرن۔ اوترٕ وَنیو مےٚ یہِ تدبر، افلا یتدبرون القرآن، کیٛازِ چھِو نہٕ تُہۍ تدبر کران؟ گوٚو برکت چھَنہٕ یہِ کِتاب سارنٕے ہِنٛدِ خٲطرٕ کینٛہہ۔ مُبارکہٕ واجِنۍ چھِ یہِ تِمنٕے خٲطرٕ یِم اَتھ پٮ۪ٹھ سَرن تہٕ سونٛچن تہٕ یہِ ہسا یہِ غور کرن، تہٕ تِہنٛدِ خٲطرٕ چھِ یہِ، کیٛازِ تِمن چھِ محنت لگان پتہٕ ذہنس۔ لیتدبروا، تِمن ہٕنٛدِ خٲطرٕ یِم تدبر کرن، غور کرن، فکر کرن، یہِ آیے چھُ، اتھ منٛز کیٛاہ چھُ معنی، زیرے چھِ، زبرے چھِ، وغٲرٕ چھُ، پتہٕ کیٛاہ چھُ سنیر امیُک، بہٕ چھُسا توٚتتھ ووتمُت، بہٕ چھُسا تتٮ۪تھ کوٗشش کران، بہٕ چھُسا تتھ پٮ۪ٹھ کم زیادٕ عمل کران۔ لیتدبروا۔ بیٚیہِ کمن ہٕنٛدِ خٲطرٕ چھےٚ؟ وَلِیَتَذَکَّرَ أُولُو الْأَلْبَابِ، عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ، یِم یہِ پرن پتہٕ کرن غور عقلہِ سۭتۍ۔ عقل چھَنہ رحمت۔ یِم دٔپِو، یِم چھِ وَنان، یِم جلسہٕ آزمٲتۍ، تَتہِ چھِ عقل پٮ۪وان۔ ہے، کر پیٚیہِ عقل؟ ژےٚ فون کران چھُکھ، عقل کتہِ پیٚیہِ؟ ترٛٹھ پیٚیہِ ژےٚ 50,000 ہُنٛد فون چھےٚ، یہِ چھُ عقلہِ سۭتۍ یِوان چلاونہٕ۔ یِم جلسس وَنان، تَتہِ چھُ سورُے پٮ۪وان، عقل پیٚیہِ گۄڈَے۔ ٲسۍ یِم ریڈیوَس منٛز وَنان، دَپان چھُس بہٕ ریڈیوَس تہِ کَرٕ بہٕ چوٗرٕ، مگر کیٛاہ کَرٕ بہٕ؟ عقل کَتہِ پیٚیہِ؟ ژٕ ریڈیوَس منٛز چھُکھ کَتھ کَران، ژےٚ پَلو چھِ لٲگِتھ، یہِ عقل چھِ۔ عقل گوٚو یُس نہٕ پَلوٕے لاگہِ، أمِس چھَنہٕ عقلٕے۔ ژےٚ زَنانہٕ چھے، ژےٚ شُرۍ چھے، ژےٚ زٔمیٖن، ژٕ بیرٕ ژَٹان چھُکھ۔ ژٕ فون 50,000 ہُنٛد چلاوان چھُکھ، عقل کتہِ گٔے جلسس؟ کتہِ؟ نٮ۪مازِ وِزِ گٔیا عقل ژےٚ ختم؟ بُتھ چھلنہٕ وِزِ گٔیا عقل ختم؟ سماجس خدمت کرنہٕ وِزِ گٔیا عقل؟ اتہِ چھنہٕ عقل کران کٲم۔ ہے، سماجا گوٚو ختم۔ نہ، اتہِ چھنہٕ عقل درور وۄنۍ۔ اسہِ کیٛاہ اتھ سۭتۍ؟ نوٗسرت چھےٚ یتھ دُنیاہس آمٕژ۔ چھا ونان یِم یہِ؟ تتہِ پٮ۪ٹھ سا یہِ کلیڈ یِوان، وۄنۍ کیٛازِ روٗد پتہٕ؟ تتہِ روٗد نہٕ کِہیٖنۍ۔ ژےٚ کیٛاہ شیو کرُن؟ ژےٚ کیٛاہ تیٖل متھُن ریشس؟ ژےٚ کیٛاہ گۄڈٕ ٲنہٕ وٕچھُن، بہٕ چھُسا ٹھیٖک کِنہٕ خراب؟ عقل کتٮ۪تھ پیٚیہِ وۄنۍ؟ یِم چھِ عقلہِ ہِنٛدی یٲتۍ چیٖز۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا۔ گوٚو عقلہِ والٮ۪ن، اولو الالباب۔ یہِ چھُ درٛامُت لُب منٛز، لام بے لُب، لُب گٔے عقل۔ اولو الالباب، الباب چھُ اَمیُک جمع۔ اولو، او، الف با او، یہِ گوٚو عقل والے۔ یِم وایز مین چھِ، یا یِمن انڈرسٹینڈنگ پاور چھُ، مین آف انڈرسٹینڈنگ، یِمن سمجھنُک طاقت چھُ، تِمن چھُ وَنان عربیَس منٛز اولو الالباب۔ یۄس ہسا یہِ کِتاب چھےٚ، یہِ چھےٚ برکت واجِنۍ۔ گۄڈٕنٮ۪تھ ووٚنُکھ یتدبروا، یِم اَتھ پٮ۪ٹھ تدبر کرن، غور کرن، فکر کرن۔ یہِ غور تہِ چھُ یِوان کرنہٕ عقلہِ سۭتۍ۔ عشق چھُ پتہٕ بیٛاکھ چیٖز اکھ۔ عقلٕے دِژٕکھ رسوٗلِ خۄدایَس، تٔمِس دِژٕکھ ساروی کھۄتہٕ عقلہِ کُل۔ اگر یہِ کِہیٖنۍ آسہِ ہے نہٕ، تٔمِس کیٛازِ دِژٕکھ عقلہِ کُل؟ اگر عقل آسہِ نہٕ، جہازٕ کٔمۍ بنوو؟ یہِ بنووا دیوانن؟ آپریشن کُس کران أمِس، سرجری کُس کران، أنٛدرٕ کڑان، نیٚبرٕ واٹان، صُبحس آسان بیٚیہِ یہِ کٲم کران؟ یہِ چھا دیوان؟ یہِ کرے دیوانہٕ؟ یہِ گژھِ آسُن عقلہِ وول۔ ہے، تۄہہِ آو وۄنۍ کَتھ؟ یہِ چھےٚ سٲرٕے عقلٕے۔ یُس وٕنکیٚس ساینس چھُ، آلات چھُ، ییٚتٮ۪ن عقلٕے پَرِ۔ أسۍ چھِ ترٛاوان پونٛسہٕ، یہِ چھُ واتان ہِندُستانَس تام سٲرسٕے۔ أسۍ چھِ تیٖل ترٛاوان گاڑِ، پونٛسہٕ چھِنہٕ گٔنٛزراوان یہِ۔ ژےٚ کیٛاہ تام چھِ تٔمِس وَنان، سُہ چھُ دَپان، نیر کَتھ، نہ کَران ہُہ کَتھ، نہ کَران یہِ کَتھ، کیٛاہ تام کَران اَتھ کاغذَس تہِ۔ کاغذَس کَران کَتھ، یہِ عقل ہے۔ یہِ چھِنہ سٲرٕے عقلٕے۔ عقل کَتٮ۪تھ پیٚیہِ پَتھر؟ ییٚلہِ پَتھر پیٚیہِ، عقلہِ ہِنٛدۍ چیٖزٕے مہٕ کَر استعمال۔ ییٚلہِ ژےٚ عقل چھے نہٕ ضروٗرت، عقلہِ ہِنٛدۍ چیٖز مہٕ کَر جعل سازا۔ ہے، کَتہِ ختم ہا کٔرِتھ کائنات؟ ختم ہا کٔرِتھ رسوٗلِ خۄدایہِ سُنٛد کائنات؟ کَتہِ درٛاو اولیاء عقل؟ رسوٗلِ خۄدایَن کوٚر سورُے کور عقلہِ سۭتۍ۔ پیغمبرن ہٕنٛز عقل چھِ رحمت۔ ییٚمِس نہٕ عقل آسہِ، تٔمِس آسہِ، سُے گوٚو ذلیل، سُے گوٚو ختم۔ تٔمِس یی نہٕ اَتھے موج تہٕ بیٚنہِ کانٛہہ، ییٚلہِ نہٕ عقلٕے چھَس۔ سُہ کیٛاہ ژارِ پَتہٕ زٔمیٖندٲری منٛز ہامہٕ کُل کُس چھُ تہٕ یہِ ہسا یہِ دانہٕ کُل کُس چھُ؟ تہٕ وَنان یُس ہسا یہِ مُبارکہٕ واجٮ۪ن کِتاب چھِ، پرنہٕ خٲطرٕ ووٚنُکھ علی الناس لتقرأہ، تاکہ لوگ پڑھیں۔ کم لوگ؟ علی الناس، سٲری لوگ۔ اس کے لیے میں نے یہ الگ الگ کیا۔ یُس وۄنۍ اتھ سمجھِ، تٔمِس چھنہٕ الگس تہٕ ہُہ کِہیٖنۍ۔ سُہ چھُنہٕ سنٲنی یہِ کمہِ سوٗرُک چھُ تہٕ یہِ کیٛاہ چھُ۔ سُہ چھُ سنان معنی کیٛاہ چھُ، خۄدا کیٛاہ یژھان چھُ، خۄدایَس کۄس کَتھ چھِ وَنٕنۍ؟ یُس ہُہ جعل ساز چھُ، ییٚمِس یہِ برٛم آسان چھِ دِنۍ خلقن، یہِ چھُ وَنان، یہِ چھُ ہُتھ ژٔترِ، یہِ چھُ ہُتھ ژٔترِ، یہِ چھُ ہُتھ ژٔترِ، 73 نمبر یہِ، I number یہِ، أمِس چھِ برٛم دِنۍ خلقن۔ نہ یی خلقن تَمہِ سۭتۍ فٲیدٕ کانٛہہ، نہ کِہیٖنۍ۔ یہِ گوٚو تۄہہِ گوٚو۔ یِم چھِنہ تۄہہِ یار، بہٕ چھُس دُشمن۔ گٔژھۍ نَے سَکھ تہٕ کَرَکھ کیٛاہ؟ کَرُکھ کیٛاہ؟ اللهم صل وسلم على سيدنا ومولانا۔ وۄنۍ چھُ ییٚتٮ۪تھ اہم نۄقطہٕ، ییٚتٮ۪ن یِتھ پٲٹھۍ ہُتٮ۪ن اوس نۄقطہٕ علی الناس۔ آیہِ نا سٲری؟ ییٚتٮ۪ن یِیا تیٚلہِ أڑی، ییٚتٮ۪ن تہِ یِن سٲری۔ تدبر یِم کرن، یہِ آسیا مُسلمانٕے یوت کران یہِ تدبر؟ أسۍ چھِنہٕ کران۔ ہا؟ اتہِ ووٚنُکھ تدبر کرنے والوں کے لیے یہ کتاب مبارک والی کتاب ہے۔ تدبر، یہِ ہیٚکہِ نا غٲر مُسلم کٔرِتھ؟ تدبر کرن وول، تدبر ووٚنُکھ اتہِ، اتہِ ما ووٚنُکھ کُس رنگ آسہِ أمِس تدبر کرن وٲلِس، کُس مذہب آسہِ، کُس ملت آسٮ۪س، کُس مسلک آسٮ۪س؟ چھا نۄقطہٕ؟ تدبر کرن وول۔ غٲر مُسلمس کیٛازِ چھُنہٕ حق اتھ پٮ۪ٹھ تدبر کرن وول؟ یہِ ارحم الراحمین سٕنٛز کِتاب چھِ۔ أسۍ کیٛازِ وَنان یہِ چھےٚ سٲنی یۄس کِتاب؟ تَتہِ ووٚنُکھ تدبر، اگر نہٕ مےٚ کوٚرُے تدبر، تہٕ وۄنۍ دِمہٕ نا بہٕ ہُمِس بیٚیِس تہِ تدبر کرنہٕ اتھ پٮ۪ٹھ۔ تٔمِس وَنہٕ، ژٕ کُس گوٚکھ اتھ پٮ۪ٹھ تدبر کرن وول؟ یہِ چھےٚ میٛٲنۍ کِتاب، یہِ چھےٚ میٛٲنۍ کِتاب۔ ہے، سۄے کران تدبر، ژےٚ کیٛاہ کھیوٚنَے؟ ژٕ فِکر کران اتھ پٮ۪ٹھ۔ تُہۍ وٕچھِو، اَسہِ کَتَتھ چھِ واتنٲومٕتۍ یِمو جعل ساز علماہو۔ یہِ ہسا چھُنہٕ بیٚیِس حق۔ تدبر ووٚنُکھ تَتہِ۔ برکت واجِنۍ چھےٚ تدبر کرُن۔ وَن تَم تدبر کرن وول کُس رنگ چھُ اَتٮ۪ن ہٲوِتھ؟ کُس مذہب چھُ اَتٮ۪تھ ہٲوِتھ؟ کۄس ملت چھِ اَتٮ۪ن ہٲوِتھ؟ یِتھ پٲٹھۍ ہُتٮ۪ن اوس علی الناس لوٗکن ہٕنٛدِ خٲطرٕ، پرنہٕ خٲطرٕ۔ ییٚتٮ۪ن چھُ تدبر، یِم تہِ تدبر کرن، تِم آسن برکت وٲلۍ۔ یِم تہِ تدبر کرن، تِم آسن خۄش قسمت۔ خواہ مُسلمان سُنٛد اوس زیادَے حق۔ کیٛازِ أسۍ چھِ وَنان، یہِ چھےٚ سٲنۍ کِتاب، اَسے اوس تدبر کَرُن، وۄنۍ کوٚر نہٕ اَسہِ تدبر، غٲر مُسلِم کَرِ۔ مارہا نہٕ؟ مارہا نہٕ؟ صحیح حظ چھُ۔ لفظ چھُ قرآن۔ یِم اولو الالباب آسن، أسی چھا اولو الالباب؟ عقلہِ وٲلۍ چھا أسی؟ أسی کِہیٖنۍ چھَنہٕ عقل۔ عقلہِ وول چھُ سُہ، ییٚمۍ جہازٕ بنوو، تہٕ سُہ چھا مُسلمانٕے تیٚلہِ؟ اگر مُسلمان تہِ آسہِ، مگر زیادٕ چھِ تِم ہُمے۔ چھا؟ تُہۍ وٕچھِو، یِم تہِ آلات چھِ، تِم بَنٲے انگریزو، تِمے غٲر مُسلِم چھِ، تِم بَنٲے کَمو تام، کَمو تام۔ مُسلمانَن ہُنٛد اوس یہِ میٖراث۔ ییٚلہِ گۄڈٕنیتھ ساینس آو، سُہ کوٚر مُسلمانو۔ تمام ساینس، تمام طِب۔ مگر اَسہِ کوٚر نہٕ پَتہٕ غور۔ تِم گٔے ختم، تِم غور کَرَن وٲلۍ۔ تِم کِتاب تہِ گٔے ختم۔ مگر غور کوٚر پتہٕ اتھ وۄپرو، تہٕ تِمن کیٛازِ کرو أسۍ وۄہو؟ بٔڑۍ مولوی ونان، گٔیو گٲڑۍ ڈُلہٕ أمِس ساینس دانس یا ہُمِس، أمِس کیٛاہ گٲڑۍ گٔے ڈُلہٕ، پتہٕ کیٛاہ گژھِ ژےٚ؟ نۄقطہٕ چھُ یہِ اتھ منٛز کہِ یُس یہِ قرآنِ مجیٖد چھُ، یِم تہِ اتھ پٮ۪ٹھ تدبر کرن۔ اَسہِ دِیِن اللہ تعالیٰ زیادَے توفیٖق۔ سانہِ خٲطرٕ چھےٚ رحمت۔ وۄنۍ کرو نہٕ أسۍ تدبر، أسۍ ژارو اَتہِ صرف فتنہٕ کتٮ۪ن نیرِ۔ چھُنہٕ اتھ منٛز کینٛہہ فتنہٕ۔ کرو کوٗشش پننہِ آیہِ فتنہٕ تُلنہٕ۔ غٲر مُسلِم کرِ اتھ پٮ۪ٹھ غور، سُہ کرِ اتھ قدر، تہٕ تٕہنٛدِ خٲطرٕ چھےٚ نا رحمت، برکت چھےٚ نا تٕہنٛدے خٲطرٕ کِنہٕ میانہِ خٲطرٕ؟ رۄبس کیٛاہ صفت؟ رب، تُہُنٛدُے چھُ یہِ کلام۔ کلام اللہ چھےٚ نا اتھ منٛز؟ اتھ کیٛاہ ونان تیٚلہِ؟ کلام اللہ، خۄداے سٕنٛز کتھ، خۄداے سُنٛد کلام۔ وٕچھو، یہِ چھا عالمی لیولہِ پٮ۪ٹھ کِنہٕ کِہیٖنۍ؟ والفرقان، للعالمین۔ اتھ چھِ آیہِ بٔرِتھ، نہ بوٚڑ آیہِ چھُ یہِ۔ میون وۄنۍ والفرقان، یُس ہسا یہِ فرقان چھُ، فرقان لفظ ونو أسۍ بیٚیہِ ساتہٕ، یِتھ پٲٹھۍ قرآن چھُ۔ تہٕ والفرقان، فرقان تہِ گوٚو پتہٕ قرآنی تہِ۔ یہِ ہسا چھُ عالمیٖنن ہُنٛد۔ للعالمین۔ یہِ ہسا چھُ رب العالمین، فرقان للعالمین۔ پتہٕ کٔمِس پٮ۪ٹھ گوٚو نٲزِل؟ رحمتن للعالمین۔ دیکھو، تینوں جگہ عالمین۔ اَتٮ۪ن چھُ ملک تہِ وٕنیُک تام، جِن تہِ، وٕنکیٚسٕے یوت چھِنہٕ، یَنہٕ بہٕ زامُت چھُس۔ وٕنکیٚس چھُو کہِ ملک بوزان ییٚتہِ، تۄہہِ کیٛاہ یِنو اَتھِ؟ کۄس چپہٕ چھُ ییٚتٮ۪ن نہٕ ملک چھِ؟ کۄس چپہٕ چھُ ییٚتٮ۪ن نہٕ جِن چھِ؟ أسۍ ییٚتہِ چھا ییٚتہِ؟ اگر اَپُز بہٕ وَنہٕ، ملک کرن برٛۄکُس، اکھ ملک ہے سٲرسٕے کائنات، مےٚ کیٛاہ معنی؟ ییٚمہِ وَتہِ پٮ۪ٹھ تہِ رَٹہِ، ییٚتٮ۪ن زَن بارن۔ گوٚو، وٕچھِو، کوٗتاہ چھُ اَسہِ سوٚمبرومُت۔ رب العالمین سُنٛد کلام کیٛاہ چھُ؟ عالمی لیولہِ پٮ۪ٹھ۔ گوٚو، یُس بنٛدٕ آسہِ، خۄداے سُنٛد بنٛدٕ، اُہُنٛد ذہن گژھِ آسُن عالمی لیولہِ پٮ۪ٹھ، آفاقی لیولہِ پٮ۪ٹھ۔ وُسعت دار، کھجرٕ سان، زیچھرٕ سان، وسیع۔ یہِ گژھِ نہٕ نیُک۔ ییٚلہِ وۄنۍ یُس وۄنۍ کلامہٕ پرِ، وعظ کہِ ذٔریعہٕ، تبلیغ کہِ ذٔریعہٕ یا لیکھِ، اُہُنٛد نظریہ تہِ گژھِ آسُن عالمی۔ یہِ گژھِ نہٕ ضد کڑُن بیٚیِس مذہبس۔ یہِ گژھِ نہٕ تَمہِ آیہِ قلم تُلُن ییٚتٮ۪ن بیٚیِس مذہبس توہیٖن گژھِ یا ییٚتٮ۪ن کٲشِر پٲٹھۍ پنُن سُہ بالادست بیٚیِس کرِ ختم۔ یہِ چھُ تَمہِ آیہِ قلم تُلُن ییٚتٮ۪ن عالمی لیول آسہِ، رنٛگہٕ نسل آسہِ ختم۔ یُس وۄنۍ، ییٚمِس پٮ۪ٹھ یہِ ڈٲلۍ ؤژھ، سُہ چھُ رحمت۔ گوٚو اُمتہٕ کہِ حساب تہِ چھُ اَسہِ سونٛچُن عالمیٖن کہِ حیثیت، قرآن کہِ حساب تہِ چھُ سونٛچُن عالمیٖن کہِ حیثیت، بندٕ آسنہٕ کہِ حیثیت تہِ چھُ اَسہِ سونٛچُن عالمیٖن کہِ حیثیت۔ بیٚیہِ سورُے۔ کیا رنگ، کیا نسل، کس پر لڑائی، کس پر جھگڑا، کس پر دوریاں، کس پر الگ الگ مسجدیں، کیا چکر؟ بہٕ چھُس تمام بندگانِ خداین، یعنی ورلڈ لیولہِ پٮ۪ٹھ گُزٲرِش کران، عالمی لیولہِ پٮ۪ٹھ سوٗنٛچِو خداے سٕنٛدیو بندو، عالمی لیولہِ پٮ۪ٹھ کٔرِو پیش خدا۔ مسلکی لیولہِ پٮ۪ٹھٕے یوت نہٕ، رنٛگہٕ نسلہٕ کِسٕے لیولہِ یوت پٮ۪ٹھ نہٕ، پننہِ یوت خٲطرٕ نہٕ کینٛہہ، عالمی لیولہِ پٮ۪ٹھ، کہِ یتھ منٛز چھِ کہِ all the creatures of human beingsٕے یوت نہٕ کینٛہہ، all the creatures of the whole world۔ یِم زن کریچرس یۄس زن پیدٲیش چھِ، تمہِ خٲطرٕ کٔرِو کتھ خداے سٕنٛز بندٕ آسنہٕ کہِ حساب۔ ییٚلہِ وۄنۍ وعظ خوان چھُو، اے میانیو مولویو، اے علماء دینو، خواہ عربہٕ کیو، خواہ عجمہٕ کیو، خواہ مشرق کیو یا مغرب کیو، عالمی لیولہِ پٮ۪ٹھ کٔرِو قرآنٕچ کتھ، عالمی لیولہِ پٮ۪ٹھ واتنٲیِو آیہِ کریم عوامس نِش، عالمی لیولہِ پٮ۪ٹھ کٔرِو، یہِ ہسا یہِ قرآنٕچ سوٗرٕ بیان، قرآنٕکۍ رکوع بیان، قرآنٕکۍ ذکر اذکار بیان۔ مت کرو یہِ ہسا یہِ کسی خاص قوم کے لیے، تمام قوموں کے لیے۔ یہِ نہٕ قومنٕے ہٕنٛدِ خٲطرٕ کہِ گاسہٕ کرٛٮ۪چو خٲطرٕ تہِ چھُ قرآن، سیٚکہِ دانن ہٕنٛدِ خٲطرٕ تہِ چھُ قرآن، ہوا خٲطرٕ چھُ قرآن، چاروایَن ہٕنٛدِ خٲطرٕ چھُ قرآن، سارنٕے ضروٗریاتن ہٕنٛدِ۔ مےٚ کیٛازِ ژٔمرو یہِ پننہِ یوت خٲطرٕ؟ ییٚلہِ واقعی وۄنۍ اُمتی چھُ، دگ چھو اُمتٕچ، عاشقِ خدا تہٕ عاشقِ رسول چھُ ونان، تو عالمی لیولہِ پٮ۪ٹھ کتھ کٔرِو رحمت کہِ عالمیٖن کہِ حساب سۭتۍ۔ گوٚو عالمی لیول چھِ اَسہِ اُمت دٔپِتھ تہِ تھاوٕنۍ نظرِ تل، قرآن دٔپِتھ تہِ نظرِ تل تہٕ خدا دٔپِتھ گٔے أسۍ تہِ۔ سۄے گٔے پتہٕ فقیٖری، تِمے کرن فقیٖری ہٕنٛدۍ دام، تِمے کرن علماء آسنٕکۍ دام، تِمے گٔے طٲلبِ علم، تِمے گٔے سکالر، تِمے گٔے ادیٖب، تِمے گٔے وعظ خوان پتہٕ۔ تہٕ یہِ بنُن چھُ سٮ۪ٹھاہ مُشکِل تہٕ مگر کتھ چھِ واتناوٕنۍ۔ انشاءاللہ وۄمید چھِ، ماوٕ ہتھ لاگو، 99 یِن ضروٗر۔ کانٛہہ تہِ بیول وَوو، أڑہن اگر گژھِ تہِ اورٕ یورٕ، أڑہن کھسہِ۔ مگر ییٚلہِ نہٕ کِہیٖنۍ وَوو، تیٚلہِ گژھِ تی، یہِ آسہِ گوٚمُت۔ ربنا تقبل منا۔